فریاد بوٗزتو پوٚتُن۔ مالیو، مول امام حسین تھٲینو پوٚتُس سایہِ بہار۔ جگرو، مےٚ نازون کتھ گنٛڈٕ موج لٔجو رچھان رچھان لوٚگُم اَتھٕ۔ رچھان رچھان لوٚگُم اَتھٕ۔ ورگس بلاے مار۔ میانہِ شہزادو، رچھان رچھان لوٚگُم اَتھٕ۔ میانہِ شہزادو، رچھان رچھان لوٚگُم اَتھٕ۔ رچھان رچھان لوٚگُم اَتھٕ۔ سٲری چھِ ودان۔ امام حسین۔ أتھۍ پُشس منٛز کٔرِو دُعا۔ خدایا، اَسہِ سارنٕے کر ییٚمے ؤریہِ زیارت کربلا نصیب۔ موج لٔجو۔ غمنا درٛایے، افسوٗس مےٚ نوٚو تام۔ بیمارو چھُم التماس کٔرمٕژ۔ شیخ علی اکبرٕنۍ جوٲنی۔ مجلس منٛز حٲضِر بیمار دار بیمار۔ پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ میانہِ شہزادو رچھان رچھان۔ افسوس مےٚ نوٚو۔ تۄہہِ چھُو معلوٗم، برونٛہہ کالہِ ییٚلہِ مہرِنہِ پٲرہن، تٔمِس ٲسۍ تھاوان ڈولہِ منٛز۔ تَتھ ڈولہِ ٲسۍ ژور نفر نکھٕ دِنس۔ تِمن ٲسۍ وَنان، یِم گٔے ڈوٗلۍ کہار۔ علی اکبرٕنۍ موج ما ییٚمہِ رنگہٕ ودان علی اکبر۔ اوترو کم نہ تھٲوتھم جگرو، ژٕ شوٗب ہکھ ڈولہِ سۭتۍ فاطمہ۔ ژٕ شوٗب ہکھ ڈولہِ سۭتۍ۔ ڈولہِ سۭتۍ فاطمس یوسف۔ شوٗب ہکھ نہٕ سیٚکہِ پیٚٹھ۔ ییٚلہِ پنٕنۍ وٲرۍ وٲژ نیرنٕچ مظلوٗمِ کربلا امام حسین علیہ السلام، کِتھ پٲٹھۍ درٛاو سید شہداء خیمہٕ گاہ؟ خیمہٕ گاہ منٛز درٛاو تِتھَے کٔنۍ، یِتھ کٔنۍ کُنہِ گرٕ منٛز چھُ جنازٕ نیران۔ جنازس پتہٕ پتہٕ بیٚنہِ کورِ آسان نیران۔ امام حسین درٛاو خیمہٕ گاہ منٛز، مگر خیمہٕ گاہ نیرُن امام حسینن ووٚنُس، زینب، مےٚ اوس امام علی مرتضیٰ سُنٛد، مگر ژےٚ چھے ژادر فاطمہ زہرا۔ مےٚ ٲس کربلہٕچ ذمہٕ دٲری، ژےٚ چھے شامٕچ ذمہٕ دٲری۔ مےٚ پتہٕ سفرٕ کرٛوٗٹھ کڑُن چھُے بیٚنہِ دیتی۔ پننہِ پننہِ جایہِ مظلوٗمِ کربلا سٕنٛدِ ناو کس کرِ وصیت سید شہداء امام حسینٕنہِ مظلوٗم پانو۔ کرُن چھُے۔ بیٚنہِ تہِ جاے کیٛاہ وَنان مظلوٗمِ کربلا؟ بیٚنہِ تہِ جاے گژھو۔ امام حسین درٛاو خیمہٕ گاہ۔ کِتھ پٲٹھۍ درٛاو؟ یِتھ پٲٹھۍ کُنہِ گرٕ منٛز چھُ جنازٕ۔ جناب زینب درٛایس پتہٕ پتہٕ۔ آ بایو! اتھ مسافری بیٚنہِ لٔج یاوٕ۔ زینب، صبر کر، صبر۔ بہٕ پکے ہم رکابو، بہٕ پکے سۭتۍ سۭتۍ پننِس حدس تام، یوٚتام بہٕ نیران چھَس۔ بہٕ پکے ہم رکابو، اَنَے نہٕ ژےٚ سوا تابو۔